Dragi bacio, assalamu alaikum wa rahmatullahi wa barakatuh. Neymi jamaa sin talba wa talibat un kadar given us odros as assignments mark sawala ka amut sawal us yemo jumlo mein sudru se tu rukun kravat tarbin kravat us kravat ka chasan kravat chasan bolbus انگریز میں ورب بنان شو اچھے ز قسم اخ قسم گو رکون کراؤت یا تو انگریز میں انٹرانس ٹو ورب بنان شو اور یہ سو کراؤت یہ سور یت مز نہ کراولچ کراولچ گو کس سبجیکٹ یعنی یم کا کام کرمس اس کا حرکت بی کن ناوتس ناوت چھس ونا ناونس کون تری یتھ منٛز نہٕ کرٛاولِچ کانٛہہ تہِ حرکت بیٚیہِ کُنہِ ناوتَس کُن ترنہٕ تَتھ چھِ أسۍ رُکوٗن کرٛاوُت وَنان مثلاً کھر چھُ کھُمان کھر چھُ اَتھ منٛز کرٛاوُل کٲم کَرَن وول کھُمان چھُس ؤرٕب بیٚیہِ چھِنہٕ اَتھ منٛز بیٚیہِ چھِنہٕ بیٚیہِ کُنہِ ناوتَس سۭتۍ ٹَچ کَران کینٛہہ کھر چھُ کھُمان شیٖن چھُ گَلان فصٕل چھُ پَپان وغیرہ وغیرہ یُس یُس رُکوٗن کرٛاوُت چھُ آسان یہِ گژھِ تۄہہِ ذہنَس منٛز تھاوُن یُس رُکوٗن کرٛاوُت چھُ آسان رُکوٗنٮ۪ن کرٛاوتٮ۪ن چھِنہٕ کرٛومتِچ یعنی ییٚلہِ کرٛومُت آسہِ تٔمۍ یَتھ أسۍ یَتھ تُہۍ وَنان چھُ انٛگریٖزِس منٛز اوٚبجیکٹ تٔمِس چھِنہٕ ضوٚرَتھ آسان کینٛہہ کھر چھُ کھۄمان اَتھ یِتھ کٔنۍ أمِس چھِنہٕ اوٚبجیکٹَے کُنہِ شیٖن چھِ گَلان أمِس تہِ شیٖن نہٕ اوٚبجیکٹَے کُنہِ اَتہِ چھِ سَبجَکٹَے یوت اَتہِ چھِنہٕ اوٚبجیکٹ کینٛہہ وٕچھ اَسہِ وٕچھُن کہِ تٔرِوُن کرٛاوُت کَتھ چھَس وَنان یہِ چھِ سُہ کرٛاوُت یَتھ منٛز کرٛاولِچ حرکت بیٚیہِ کُنہِ ناوتَس کُن تَرِ تٔتھۍ چھِ أسۍ تٔرِوُن کرٛاوُت وَنان مثلاً مقصوٗد چھُ سبق پَران اگر وَنو مقصوٗد چھُ پَران تیٚلہِ گوٚو رُکوٗن کرٛاوُت اگر وَنو مقصوٗد چھُ سبق پَران مقصوٗد چھِ کِتاب پَران مقصوٗد چھُ انٛگریٖزی پَران مقصوٗد چھُ کشمیٖری پَران یُس یہِ کشمیٖری انٛگریٖزی سبق کِتاب یہِ تُر بیٚکِس ناوتَس کُن اَتَتھ یہِ مقصوٗدَن یہِ کرٛاولِچ حرکت اور یہِ گژھِ تَرُن پانہٕ فِکرِ یہِ گوٚو تٔرِوُن کرٛاوُت اور بیٛاکھ مِثال دِمو أسۍ اَتھ بیٛاکھ ہمیرا چھِ پَلَو چھَلان اگر وٕچھو ہمیرا چھِ چھَلان تیٚلہِ چھِ یہِ رُکوُن کرٛاوُت اگر وٕچھو ہمیرا چھِ پَلَو چھَلان تیٚلہِ چھِ تٔرِوُن کرٛاوُت وۄنۍ توٚروُ تۄہہِ فِکرِ یُس اَسہِ رُکوٗن کرٛاوُت چھُ آسان اَتھ منٛز چھِ کرٛاولِچ حرکت چھَنہٕ اَتھ منٛز بیٚیہِ کُنہِ ناوتَس کُن تَران کینٛہہ مثلاً شیٖن چھُ گَلان یعنی اَتھ منٛز چھِ سَبجَکٹ آسان اَتھ منٛز چھِنہٕ اوٚبجیکٹ آسان کینٛہہ اور یُس تٔرِوُن کرٛاوُت چھُ آسان اَتھ منٛز چھِ سَبجَکٹ تہِ آسان اَتھ منٛز چھِ اوٚبجیکٹ تہِ چھِ آسان ذہنَس منٛز تھاوو أسۍ زٕ چیٖز ہَسا چھِ کرٛاوتَس ہَسا چھِ زٕ قٕسٕم اَکھ گوٚو تٔرِوُن کرٛاوُت بیٛاکھ گوٚو رُکوٗن کرٛاوُت رُکوٗن کرٛاوُت حظ گوٚو سُہ کرٛاوُت یَتھ منٛز نہٕ کرٛاولِچ حرکت بیٚیہِ کُنہِ ناوتَس کُن تَرِ مثلاً شیٖن چھُ گَلان اَتھ تھاوو ژھوٚٹۍ پٲٹھۍ یاد اَتھ منٛز حظ چھُ سَبجَکٹ آسان اَتھ منٛز چھُنہٕ اوٚبجیکٹ آسان کینٛہہ یُس تٔرِوُن کرٛاوُت چھُ آسان تٔرِوِنِس کرٛاوُت گوٚو سُہ کرٛاوُت یَتھ منٛز کرٛاولِچ حرکت بیٚیہِ کُنہِ ناوتَس کُن تَرِ اَتھ منٛز چھِ آسان کیٛاہ چھِ آسان اَتھ منٛز چھِ آسان سَبجَکٹ تہِ اَتھ منٛز چھِ آسان اوٚبجیکٹ تہِ مقصوٗد چھُ پَلو چھَلان مقصوٗد چھُ سَبجَکٹ پَلو سبق پَلو گٔے أسۍ اوٚبجیکٹ مقصوٗد چھُ سبق پَران سبق چھُس آسان اوٚبجیکٹ مقصوٗد چھُ آسان سَبجَکٹ یہِ تھاوو ذہنَس منٛز ہُتھ منٛز چھُنہٕ اوٚبجیکٹ ہُتھ منٛز چھُ اوٚبجیکٹ سَبجَکٹ یوٗت آسان اوٚبجیکٹ چھُنہٕ آسان کِہیٖنۍ یَتھ منٛز چھُ سَبجَکٹ تہِ آسان یَتھ منٛز چھُس اوٚبجیکٹ تہِ آسان مثلاً پَتہٕ بَن کِنۍ اَسہِ وٕچھان اَکرَم چھُ ژوٚٹ کھٮ۪وان یہِ چھِ تٔرِوُن کرٛاوُت اَدنان چھُ گٲڑۍ چَلاوان یہِ چھِ تٔرِوُن کرٛاوُت اَکرَم چھُ گرٛزان یہِ چھِ رُکوُن کرٛاوُت روٗد چھُ پٮ۪وان یہِ چھِ رُکوُن کرٛاوُت سُہ چھُ بَتہٕ رَنان سُہ چھُ بَتہٕ رَنان یہِ چھِ تٔرِوُن کرٛاوُت اُمید چھِ تہِ آسیو سَمجھ مےٚ آمُت باقٕے وَسلام